یِم ژےٚ پام چھِ دِوان، ژےٚ تُلُتھ اُمتس فتنہٕ، تِمن وَن، ژٕ چھُکھا فتنہٕ تُلان کِنہٕ بہٕ چھُس فتنہٕ تُلان؟ بہٕ چھُسن رلاوان تٔتھۍ طریٖقس سۭتۍ، بہٕ چھُسن رلاوان تٔتھۍ دیٖنس سۭتۍ، بہٕ چھُسن رلاوان تٔتھۍ منہجس سۭتۍ، یُس ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ۔ ژٕ چھِیَس دَپان، نہ، نہ، یوٚتام نہٕ شافعی بنکھ، یوٚتام نہٕ مالکی بنکھ، یوٚتام نہٕ حنبلی بنکھ، یوٚتام نہٕ سہروردی بنکھ، یوٚتام نہٕ چکڑالوی بنکھ، یوٚتام نہٕ صوٗفۍ بنکھ، توٚتام چھُکھ نہٕ کامیاب۔ ژےٚ کوٚرتھا اُمتُک شیراز بِکھراونُک کردار پیش کِنہٕ مےٚ؟ کِنہٕ مےٚ رلٲو اُمت تٔتھۍ منہجس سۭتۍ، تٔتھۍ وتہِ سۭتۍ، ییٚمہِ وتہِ ہُنٛد علم بردار محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ یِم ترٛاوان چھِ تِم گُمراہ کتاب اللہ رسول اللہ۔ وۄنۍ کوٚر یہِ آلو۔ دوٚپ، شریعت طریقت گوٚو حقیقت معرفت کن تھاو۔ دوٚپ، شریعت گوٚو کتابن منٛز، معرفت گٔے الگ، سۄ چھنہٕ کتابن منٛز، سۄ چھا الگ۔ دوٚپ، حقیقت گٔے الگ۔ دوٚپ، طریقت گٔے الگ۔ تمہِ خٲطرٕ چھِ زہرٮ۪ن، سارن، رباب، پیٖر، درویش، گٮ۪وُن، ساز، سنتور، بیعت۔ تمہِ خٲطرٕ چھُ شاید چشتی بنُن، تمہِ خٲطرٕ چھُ شاید قادری بنُن، تمہِ خٲطرٕ چھُ شاید بیٚیہِ کانٛہہ طریٖقہٕ تہٕ سلسلہٕ اپناوُن۔ نہ، شریعت یی طریقت گوٚو حقیقت معرفت کن تھاو۔ یِہوٚے چھے وحدتٕچ درگاہ کتاب اللہ رسول اللہ۔ یِہوٚے چھے وحدتٕچ درگاہ کتاب اللہ رسول اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الدين عند الله الإسلام. وقال الله تعالى في مقام آخر: ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. وقال رسول الله صلى الله عليه وسلم: من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ حجُک فرض پوٗنٛژِم رُکنِ اسلام، خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ چھُ حجُک فرض پوٗنٛژِم رُکنِ اسلام، خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ خۄدا اتھ رُکنِ پاکس پوشنٲوِن، پنٕنۍ اتھٕ پٮ۪ٹھ حفاظت پوٗرٕ تھٲوِن۔ خۄدا اتھ رُکنِ پاکس پوشنٲوِن، پنٕنۍ اتھٕ پٮ۪ٹھ حفاظت پوٗرٕ تھٲوِن۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ یتھ دینس سۭتۍ أسۍ مسلمانو وابستہٕ، سون چھُ ایمان، اعلان تہٕ یقین۔ یِہوٚے دین چھُ مکمل، مدلل تہٕ مفصل۔ یہِ اعلان چھُ پانہٕ کوٚرمُت سٲنۍ معبود برحقن در سورہ مائدہ آیت نمبر 3، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" یہِ چھُ سُہ دۄہ ییٚمہِ دۄہ تۄہہِ پٮ۪ٹھ آیہِ اتمامِ نعمت کرنہٕ، ییٚمہِ دۄہ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ کوٚر تُہُنٛد دین مکمل، ییٚمہِ دۄہ رۄب چھُ پسند کران بس اکوے دین، سُہ گوٚو اسلام۔ یوم عرفات اوس، 9 ذی الحجہ اوس، یوم الجمعہ اوس، 10 ہجری ٲس۔ ییٚلہِ یہِ آیت کریمہ نازل سپد بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری کتاب الایمان کہِ حوالہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ فرماوان، "قد عرفنا ذلك اليوم"، ییٚمہِ دۄہ یہِ آیت کریمہ نازل سپٕز، أسۍ چھِ زانان یہِ دۄہ کُس اوس۔ "والمكان الذي نزلت فيه على النبي صلى الله عليه وسلم"، أسۍ چھِ بخوبی واقف تتھ جایہِ، یتھ جایہِ یہِ آیت کریمہ نازل سپٕز سٲنِس پیغمبر صلی اللہ علیہ وسلم ہس۔ فرماوان، "بعرفہ"، یہِ سپٕز یوم عرفہ، یعنی 9 ذی الحجہ، امے دۄہ سپٕز یہِ آیت کریمہ نازل۔ تہٕ اللہ تعالیٰ سُنٛد اوس یژھُن، یہِ اوس یوم جمعہ، امہِ دۄہ اوس جمعہ تہِ۔ واریاہن چھُ پننہِ جایہِ غلط فہمی، ییٚمہِ دۄہ عرفات آسہِ، تمہِ دۄہ اگر جمعہ یی، یہِ گوٚو حج اکبر۔ یہِ چھِ بنیٲدی طور دینہٕ نِش بے خبری۔ پرٛٮ۪تھ کانٛہہ حج گوٚو حج اکبر۔ یاد تھٲیِو مسلہٕ، پرٛٮ۪تھ کانٛہہ حج گوٚو حج اکبر، پرٛٮ۪تھ کانٛہہ عمرہ گوٚو حج اصغر، عمرہ گوٚو حج اصغر، حج گوٚو حج اکبر۔ تمہِ دۄہ برٛٮ۪سوار ٲسۍتن، یوم عرفہ دۄہ، تمہِ دۄہ بۄدوار ٲسۍتن، تمہِ دۄہ بوموار ٲسۍتن، مگر حجس چھُ ناو حج اکبر۔ حج اصغر گوٚو ییٚلہِ أسۍ عمرہ چھِ کران۔ فرماوان، امہِ دۄہ اوس جمعہ تہِ، بیٚیہِ اوس یوم عرفہ، ییٚمہِ دۄہ رۄبن ییٚمہِ دیٖنٕچ مکمل آسنٕچ بشارت دِژ ییٚمِس پیغمبر، ییٚمہِ سُنٛد نامِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتھ اُمتس چھُ یہِ شرف، ییٚتھ اُمتس آیہِ بشارت دِنہٕ، ییٚتھ اُمتس منٛز سپُد تکمیل دین، اتمام نعمت۔ یہِ گوٚو اکھ اینگل۔ ییٚلہِ تُہۍ بیٚیہِ اینگل سمجھِو، تیٚلہِ کھوٗلِو تُہۍ امام مالک، سٲری پٔرِو رحمت اللہ علیہ۔ فرماوان، "فما لم يكن يومئذ دينا"۔ اے یہِ آیت وٕچھن والیو، اے یہِ آیت بوزن والیو، اے یہِ آیت پرن والیو، "فما لم يكن يومئذ دينا"، یہِ نہٕ تمہِ دۄہ اوس دیٖن۔ وارٕ سمجھزیو، اکھ اکھ لفظ چھُ قۭمتی، اکھ اکھ لمحہ چھُ قۭمتی، مگر عقل مندن ہٕنٛدِ خٲطرٕ۔ "فما لم يكن يومئذ دينا"، یہِ نہٕ تمہِ دۄہ اوس دیٖن، ییٚمہِ دۄہ دیٖن مکمل کرنٕچ اللہ تعالیٰ ہن آیت کٔر نٲزِل۔ یہِ نہٕ تمہِ دۄہ اوس دیٖن، "لا يكون اليوم دينا"، تہِ ہیٚکہِ نہٕ أزکہِ دۄہ تہِ دیٖن ٲسِتھ۔ دیٖن چھُ تی، یہِ تمہِ دۄہ اوس دیٖن، ییٚمہِ دۄہ ییٚمہِ دیٖنٕچ مکمل آسنٕچ بشارت دِژ ذاتِ پاکہِ حضرت اللہ۔ کۭژاہ اہم کتھ چھِ، مگر حٮ۪س یِمن آسہِ، شعوٗر یِمن آسہِ، چالاک یِم آسن، ہوشیار یِم آسن، ذہیٖن یِم آسن، فطیٖن یِم آسن، تِہنٛدِ خٲطرٕ چھِ واریاہ اہم کتھ فرماوان۔ یہِ نہٕ تمہِ دۄہ اوس دیٖن، تہِ ہیٚکہِ نہٕ آز ٲسِتھ دیٖن۔ امیُک مطلب کیٛاہ گوٚو؟ ییٚمہِ سۭتۍ سٲنۍ اسلاف گٔے کامیاب، ییٚمہِ کردار و گفتار سۭتۍ، ییٚمہِ اعتقاد و اخلاق سۭتۍ، ییٚمہِ عبادت سۭتۍ سٲنۍ اسلاف گٔے کامیاب، تمے سۭتۍ گژھو أسۍ کامیاب۔ ییٚلہِ سُے رفتار آسہِ، ییٚلہِ سُے گفتار آسہِ، ییٚلہِ سُے اعتقاد آسہِ، ییٚلہِ تِمے عبادات آسن، ییٚلہِ سُے فہم آسہِ، ییٚلہِ سُے منہج آسہِ، ییٚلہِ سۄے وتھ آسہِ، ییٚمہِ سۭتۍ کامیاب گٔے سٲنۍ اسلاف۔ اکھ دوٚیِم کتھ تہِ بوٗزِو، نہ ہٮ۪کو اتھ ہُررٲیِتھ، نہ ہٮ۪کوس چھۄنِرٲیِتھ۔ کتھ بوٗزِو وارٕ، نہ ہٮ۪کوس ہُررٲیِتھ، نہ ہٮ۪کوس چھۄنِرٲیِتھ۔ تی چھُ رٹُن۔ یہِ دیُت ربن، یہِ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تہٕ تِمو دِژ بشارت۔ فرمووُکھ، "ترکت فیکم امرین"۔ اے 1446 ہجری منٛز دیٖن بوزن والیو، اے 1446 ہجری منٛز مسلمان پیش کرن والیو، بوٗزِو کمہِ سۭتۍ گٔژھِو کامیاب۔ ترکت فیکم ثقلین، ترکت فیکم شیئین، ترکت فیکم امرین۔ بہٕ گوسو تۄہہِ نِش تراوان زٕ وزن دار چیٖز۔ بہٕ گوسو تۄہہِ نِش تراوان دۄیہِ قٕسمٕکۍ امر، دۄیہِ قٕسمٕکۍ احکامات۔ لن تضلوا۔ یِمو عربی پوٚرمُت تِمن آیہِ سمجھ۔ امیُک مطلب گوٚو، ہرگز ہرگز گٔژھِو نہٕ تُہۍ گمراہ، کمزور، نوتوان، ناکام، مگر شرط، ما ان تمسکتم بہما، یوٚتام تُہۍ تِمن دۄن چیٖزن کٔرِو مضبوٗطی سان تھپھ، یِم بہٕ گوس تراوان، بہٕ نہٕ، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم، یِمنٕے دۄن چیٖزن کٔروٕ تھپھ تُہنٛدیو اسلافو، تِم گٔیوٕ کامیاب۔ اگر تُہۍ تہِ چھِو یژھان کامیاب گژھُن، تیٚلہِ کٔرۍزیو یِمنٕے دۄن چیٖزن مضبوٗطی سان۔ دُنیا منٛز نیران نیران تہِ ووٚن، ییٚمِس تُہۍ ونان چھِو شاعرِ مشرق علامہ اقبال، پرہوس رحمت اللہ علیہ، مسلمانٕے چھُ، کمی ہیٚکہِ مےٚ تہِ ٲسِتھ، تٔمِس تہِ ٲسِتھ، مگر دُنیا منٛز نیران نیران کیٛاہ ووٚنُن؟ ہے فقط توحید و سنت امن و راحت کا طریق، ہے فقط توحید و سنت امن و راحت کا طریق، فتنے جنگ و جدل تقلید سے پیدا نہ کر۔ ژورن حصن منٛز گٔژھۍ نہٕ تقسیٖم۔ اگر کامیاب چھُے گژھُن، تیٚلہِ رٔٹۍ زِ توحید و سنت مضبوٗطی سان۔ یہِ ووٚن جامین تہِ پنُن سیٖنہٕ ژٔٹِتھ۔ کیٛاہ ووٚنُن؟ پنُن سیٖنہٕ ژٔٹِتھ جامین۔ دوٚپُن، دینِ حق را چار مذہب ساختن۔ مگر سمجھن وول گژھِ نا آسُن۔ دینِ حق را چار مذہب ساختن، رکھ نہ در دینِ نبی انداختن۔ شرح کوٚرُس حجت اللہ البالغس منٛز شاہ ولی اللہ محدث دہلوی، سٲری پٔرِو رحمت اللہ علیہ۔ دوٚپُن، یتھ اُمتس اگر زوال آو، سُہ آو 300 وُہرِ بعد۔ اگر بہٕ لفظ کرٕ استعمال، گوٚب ما گژھِ، میڈیا چھُ۔ یتھ اُمتس یُس تاون پیوٚو، سُہ پیوٚس 300 وُہرۍ۔ کٔژِ ہتہِ وُہرۍ؟ توٚتام اوس اُمت یتھ فکرِ تہٕ منہجس سۭتۍ وابستہٕ، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ ییٚلہِ اُمتس اوس اختلاف گژھان، اُمت ٲس رجوع کران قرآنِ مجیدس کُن، بیٚیہِ قرآنِ مجید کِس شارح محمد رسول اللہ صلی اللہ علیہ وسلم۔ 300 وُہرۍ بعد گوٚو یہِ سونٛچ بیدار۔ قال فلان، قال فلان، قال فلان، قال امامی، قال إمامي، میٲنۍ امامن ووٚنمُت یہِ، میٲنۍ امامن ووٚنمُت یہِ، میٲنۍ رہبرن ووٚنمُت یہِ، میٲنۍ رہنُمان ووٚنمُت یہِ۔ یہِ گوٚو 400 ؤہرۍ بعد، 300 صدی، یعنی 300 ؤری، ترٛےٚ صدی گُزرنہٕ بعد، ییٚلہِ ژوٗرِم صدی گٔے شروٗع، یہِ سونٛچ گوٚو امہِ پتہٕ بیدار۔ اگر کامیاب چھُ گژھُن، تیٚلہِ رٔٹِو سُے اسلام یُس ترٲیِتھ گوٚو، یُس ہٲیِتھ گوٚو، یُس بٲیِتھ گوٚو، یُس سمجھٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مولوی صٲبن کٲشِر پٲٹھۍ ووٚن، دوٚپُن، چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ یِم تراون چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ کۭتیاہو طریٖقو کر بہٕ سمجھاونٕچ کوٗشِش، طالبِ علم ٲسِتھ، یِم ژےٚ پام چھِ دِوان، ژےٚ تُلُتھ اُمتس فتنہٕ، تِمن وَن، ژٕ چھُکھا فتنہٕ تُلان کِنہٕ بہٕ چھُس فتنہٕ تُلان؟ بہٕ چھُسن رلاوان تٔتھۍ طریٖقس سۭتۍ، بہٕ چھُسن رلاوان تٔتھۍ دیٖنس سۭتۍ، بہٕ چھُسن رلاوان تٔتھۍ منہجس سۭتۍ، یُس ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ۔ ژٕ چھِس دپان، نہ، نہ، یوٚتام نہٕ شافعی بنکھ، یوٚتام نہٕ مالکی بنکھ، یوٚتام نہٕ حنبلی بنکھ، یوٚتام نہٕ سہروردی بنکھ، یوٚتام نہٕ چکڑالوی بنکھ، یوٚتام نہٕ صوٗفۍ بنکھ، توٚتام چھُکھ نہٕ کامیاب۔ ژےٚ کوٚرتھا اُمتُک شیراز بِکھراونُک کردار پیش کِنہٕ مےٚ رلٲو اُمت تٔتھۍ منہجس سۭتۍ، تٔتھۍ وتہِ سۭتۍ، ییٚمہِ وتہِ ہُنٛد علم بردار محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ یِم تراون چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ وۄنۍ کوٚر یہِ آلو۔ دوٚپ، یہِ شریعت طریقت گوٚو حقیقت معرفت کن تھاو۔ دوٚپ، یہِ شریعت گوٚو کتابن منٛز، معرفت گٔے الگ، سۄ چھنہٕ کتابن منٛز، سۄ چھےٚ الگ۔ دوٚپ، یہِ حقیقت گٔے الگ۔ دوٚپ، یہِ طریقت گٔے الگ۔ تمہِ خٲطرٕ چھِ زہرٮ۪ن، سارن، رباب، پیٖر، درویش، گٮ۪وُن، ساز، سنتور، بیعت۔ تمہِ خٲطرٕ چھُ شاید چشتی بنُن، تمہِ خٲطرٕ چھُ شاید قادری بنُن، تمہِ خٲطرٕ چھُ شاید بیٚیہِ کانٛہہ طریٖقہٕ تہٕ سلسلہٕ اپناوُن۔ نہ، شریعت طریقت گوٚو حقیقت معرفت کن تھاو۔ یِہوٚے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ یِہوٚے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ دۄہا بنیو انسٲنی شکلہِ منٛز آو، سفید پوشاک لٲگِتھ اکھ شخصا، بیٚیہِ کرٛہُن مس تھٲوِتھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ گٔژھِتھ پٔرِن میٲنۍ گوٚبٕرۍ۔ اتھ چھِ ونان حدیث جبریل، یہِ چھُ مسلم شریفُک مشہوٗر حدیث۔ راوی چھُس یِہوٚے، ییٚمۍ سُنٛد مےٚ وُنۍ ووٚن۔ قد عرفنا، أسۍ ٲسۍ زانان، ییٚمِس ناو فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، بینما نحن عند رسول اللہ صلی اللہ علیہ وسلم ذات یوم۔ مجلس چھِ لٔگِتھ، کیٛاہ منظر آسہِ؟ مجلس منٛز ٲسۍ نمایندٕ حیثیت تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اذ طلع علینا رجل۔ أسۍ چھِ آلریڈی بِہِتھ تہٕ شخصا ژاو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ شخص ژاو، شدید بیاض الثیاب۔ اسہِ تُج نظرا أمِس کُن، أمِس ٲسۍ سفید پلو لٲگِتھ، بڑٕ چمکوٕنۍ۔ سفید پوشاک اوس أمِس ملبوس۔ شدید سواد الشعر، شدید سواد الشعر۔ اسہِ ترٲو نظر تہٕ کرٛہُن مس، چِڑ کرٛہُن مس، وُنہِ نہٕ سفید۔ کرٛہُن مس، سفید لباس۔ لا یریٰ علیہ اثر السفر۔ نظرا ترٲوٕس پوٗرٕ، مسافر تہِ آو نہٕ نظرِ کینٛہہ، سفرٕکۍ آثار تہِ چھِنہٕ جسمس پٮ۪ٹھ نمودار۔ ولا یعرفہ منا احد۔ ہم نے اس کو پرکھنا چاہا، دیکھنا چاہا، ہم نے ان کو جاننا چاہا۔ ولا یعرفہ منا احد، لیکن ہم میں سے کوئی اس شخص کو جاننے والا نہیں تھا۔ اسہِ منٛز اوس نہٕ أمِس صاحبس کٕہٕنۍ۔ حتیٰ جلس الی النبی صلی اللہ علیہ وسلم، آو تہٕ بیوٗٹھ نزدیٖک در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاسند رکبتیہ الی رکبتیہ، پنٕنۍ کوٹھۍ رلٲیِن سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِتھ پٲٹھۍ تشہدس تُہۍ بیٚہوان چھِو، اتھ چھِ ونان زانوی ادب۔ کیٛاہ چھِس ونان؟ یہِ چھِ شاگرد سٕنٛدِ خٲطرٕ حدیث۔ ییٚلہِ استادس نِش بیٚہن آسٮ۪کھ، یِتھ پٲٹھۍ تشہدس منٛز چھِ بیٚہوان، یِتھے پٲٹھۍ گژھِ بِہُن۔ ووضع کفیہ علی فخذیہ، پنٕنۍ دۄشوے اتھٕ تھٲیِن پننٮ۪ن دۄن رانن پٮ۪ٹھ۔ استادس نِش گژھِ بِہُن بڑٕ ادبہٕ سان۔ از چھا بیٚہوان؟ از چھُ ماڈرن سسٹم۔ اسہِ گژھِ آسٕنۍ فرینڈشپ استادس تہٕ شاگردس۔ فرینڈشپ ہا؟ فرینڈشپ۔ أسۍ گژھو آسٕنۍ استادس نِش کیٛاہ؟ Clear hearted. وۄستاد تہٕ شاگرد، أمِس گژھِ نہٕ پانہٕ ؤنۍ گیپ آسٕنۍ کینٛہہ، کِنہٕ گیپ گژھِ آسٕنۍ؟ گیپ گژھِ آسٕنۍ۔ ہُمِس گژھِ آسُن احترام، ییٚمِس گژھِ آسُن پننہِ وۄستاد آسنُک پاس و لحاظ۔ از چھِ آب تہِ چھکان ٹیچر کمن؟ شاگردن۔ کورٮ۪ن چھکان آب، سیزن لوٚگ ایکسکرشنن ہُنٛد۔ وۄنۍ چھِ شاگرد چھکان کٔمِس آب؟ ٹیچرس۔ ٹیچر کٔمِس چھکان؟ شاگردس۔ اجازت کُس دِوان؟ مول، بوے، موج۔ خۄش گژھان، یہِ چھُ شاگرد میون، نیٚچو میون، کوٗر میٲنۍ، کٔمِس سۭتۍ گِنٛدان؟ اجازت چھا؟ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ علم حٲصِل گژھان کینٛہہ۔ تۄہہِ چھُو پوٚرمُت تہٕ بہٕ پاو یادٕے یوت۔ امام شافعی، سٲری پٔرِو رحمت اللہ۔ امام شافعی اوس، یتھ چھِ ونان کتاب، مےٚ تُج وۄنۍ ہیٚچھناونہٕ خٲطرٕ۔ یہِ چھُ پرناوان وۄستاد، وۄنۍ چھُ پرُن بیٛاکھ ورق۔ امام شافعی ییٚلہِ ورق اوس پھِران، یہِ اوس پھِران لوٚت آہستہٕ، آواز گٔژھ نہٕ گژھٕنۍ ورق پھِرنس منٛز۔ پرٛژھیس کیٛازِ؟ دوٚپُن، اگر ورق زورٕ پھِر، یہِ ما گژھِ وۄستاد سٕنٛدِس احترامس منٛز بے ادبی؟ لہذا پھِرو نہٕ ورق زورٕ۔ وۄستاد کِتھۍ ٲسۍ؟ مےٚ ہیٚیا پننسٕے پانس وَنہٕ، ییٚتہِ ما آسن واریاہ وۄستاد، تِمن ما گژھِ ہتک تہٕ مےٚ کٔرۍزیو معاف۔ اگر آسہِ کانٛہہ، سُہ کٔرۍزیو مےٚ معاف، بہٕ چھُسو نہٕ تۄہہِ کران، سٲری چھِنہٕ، مگر اکثریت چھِ۔ ماحولُک اثر چھُ پتہٕ داڑٮ۪ل تہِ قبوٗل۔ اتھ کیٛاہ کرو؟ اس شہر کا نقشہ ہی الٹا نظر آتا ہے۔ کاش سُہ احترام تہٕ سُہ وۄستاد نظرِ۔ یہِ گوٚو امام شافعی، پتہٕ گوٚو امام مالک، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ حدیث پرناوان، اکھ اوس لاگان نٔے پلو، بیٚیہِ اوس ملان خوشبو، بیٚیہِ اوس کران غسل ییٚلہِ حدیث پرنایہِ ہے۔ یہِ اوس نہٕ زڑ کران کینٛہہ، یِتھ پٲٹھۍ جمعہ پرنہِ أسۍ چھِ یِوان زڑ والان نکھٕ دوٗنہِ اکہِ یِوان، چھِنہ یِوان؟ یہِ چھُ ماہِ رمضانس منٛزٕے یوت سُلہِ یُن، تی یا؟ باقٕے ؤریَس چھُ 5 مِنٹہِ کمہِ اکہِ یُن۔ جمعہ میلہِ سا؟ جمعہ چھُ میلان تٔمِس یُس خطبہٕ برونٛٹھ یِیہِ۔ مولوی صٲب بٔڑ کتھ ؤنِتھ، مےٚ ووٚن نہٕ، یہِ ووٚن حدیثن۔ ہو کہِ درواز۔ أتھۍ دروازس پٮ۪ٹھ بِہِتھ آسن ملک رجسٹر ہٮ۪تھ، لیکھن یِنہٕ وٲلۍ سُنٛد ناو۔ یُس گۄڈٕنیتھ ژاو، لیوٚکھ ثواب۔ زن تہِ کوٚرُن رۄبہٕ سٕنٛدِ وتہِ منٛز اوٗنٹ ذبح۔ یُس گۄڈٕنِکِس ساعتس منٛز ژاو۔ یِم سُلہِ یِنہٕ وٲلۍ، یُتھ نہٕ یِم مایوٗس آسن گژھان، ژےٚ چھُتھ نہٕ وُنہِ اوٗنٹ کوٚرمُتُے، مےٚ چھُنہٕ اوٗنٹ کوٚرمُتُے وُنہِ زانٛہہ قۄربان، بٔڑ عیٖد چھِ یِنہٕ واجِنۍ۔ مگر اگر یژھان چھُکھ پرٛٮ۪تھ جمعہ دۄہ گژھِ میٲنِس نامۂ اعمالس یُن زن تہِ اوٗنٹ قۄربان کرنُک ثواب لیکھنہٕ، تیٚلہِ چھُ یُن جمعہ دۄہ سُلہِ خطبہٕ برونٛٹھ۔ خطبہٕ؟ تِم ٲسۍ شوقیٖن، تِم ٲسۍ ذوق و شوق تھاوان۔ ییٚتہِ چھِ زڑ والان نکھٕ نمازِ تہِ، اسلامس تہِ، اجتماعس تہِ، درسس تہِ، پرٛٮ۪تھ کُنہِ لٲج کٲشِرۍ زڑ نکھٕ۔ نتیٖجہٕ چھِس برونٛٹھ کنہِ۔ ییٚلہِ یہِ ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم أولئك هم الفاسقون۔ ترجمہٕ ییٚلہِ نہٕ پوٚرُے، ییٚتہِ نہٕ مولویَس پتہ تہٕ مقتدین چھنہٕ۔ رۄب دپان، مہ بٔنِو تِمو منٛز یِمو رۄب مٔشرو۔ یِم رۄبس مٔشراین، تِمن مٔشرایہِ پننہِ پانہٕ پروردگار۔ تِمن گژھِ وۄنۍ پنُن پان تہِ مشرب، کچھ نہیں ملے گا، کوئی قرار و سکون حاصل نہیں ہوگا، کوئی عزت و احترام نہیں ملے گا۔ در در کے ٹھوکریں کھاؤ گے، پریشان و پشیمان رہو گے، کوئی ان لمحات سے بچانے والا نہیں ہوگا۔ وجہ صاف اور عیاں ہے، ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم۔ تِمو منٛز مہٕ بٔنِو یِمو رۄب مٔشرو، یِمو رۄب مٔشرو۔ رۄب دپان، تِم چھِسکھ بہٕ پننہِ پانہٕ مٔشراوان، تِمن چھُنہٕ پنُن وجوٗدٕے باقٕے روزان، تِمن چھِ شال تہِ یِوان کھٮ۪نہِ، تِمن چھِ ہاپت تہِ یِوان کھٮ۪نہِ، تِمن چھِ گُپن تہِ یِوان کھٮ۪نہِ، تِمن چھِ دٔرِندٕ تہِ یِوان کھٮ۪نہِ، تِمن چھِ جانور تہِ یِوان کھٮ۪نہِ۔ نیٖتنکھ نوٗچِتھ، رۄبس چھُنہٕ تِہُنٛد پرواہ، کیازِ تِمو چھُ مٔشرومُت۔ تِمن ٲس فجر باجماعت پرٕنۍ صرف ماہِ رمضانس، از کٔژ آسن؟ مےٚ تہِ دِژ صُبحن نظر مسجد شریفس اندر، از آیہِ مے سعادت فجر پرناونٕچ۔ مےٚ ترٲو پتھ کُن نظرہ، 10-15 منٹ آس بہٕ سُلہِ، مےٚ دوٚپ بہٕ کرٕ تلاوت۔ یُتھُے بہٕ ژاس، اتہِ وٕچھ مےٚ وٕنہِ بٲنٛگۍ تہٕ دوٚیمٕے یوت نفر، پتہٕ سمے أسۍ ڈۄڈ صف۔ یُتھُے نماز لٲج، پتہٕ سمے أسۍ ڈۄڈ صف۔ یتھ مسجد منٛز نہٕ اکھ جاے تہِ ٲس خٲلی آسان، سۄے مسجد چھِ از بزبانِ حال ونان، مسجد مرثیہ خواں ہے کہ نمازی نہ رہے، مسجد رو رہی ہے، مسجد بلبلاتی ہے، گڑگڑاتی ہے۔ کہاں ہو گئے ایک سیکنڈ پہ لڑنے والے، جھگڑنے والے؟ کہاں ہو گئے؟ کہاں کھو گئے؟ امام مالک، سٲری پٔرِو رحمت اللہ، غسل کٔرِتھ، مُشُک مٔلِتھ، نٔے پلو لٲگِتھ یِوان۔ أسۍ ییٚلہِ مسجد منٛز یِمو، زڑ والو نکھٕ، پلو تہِ تِتھی، بوٗٹھ تہِ تیُتھُے، ٹوٗپۍ تہِ تِتھی۔ کِنہٕ دِوان؟ تۄہہِ نہ چھِو دِونٕے، تۄہہِ کیٛاہ ٹوپہِ کُن؟ تۄہہِ چھو نہٕ ضروٗری۔ ٹوٗپۍ تہِ تِژھٕے، پلو تہِ تِتھی، اللہ تعالیٰ چھُ بہتر۔ یہِ اوس یِوان خوشبوٗ مٔلِتھ۔ بیٚیہِ کیٛاہ اوس؟ نٔے پلو لٲگِتھ، غسل کٔرِتھ۔ یہِ چھُ پرناوان قال رسول اللہ صلی اللہ علیہ وسلم۔ رنگٕے گوٚو تبدیٖل بٕتھیُک۔ عبداللہ ابن مبارک فرماوان رحمت اللہ علیہ، اسہِ باسیو وۄستادس گٔے کینٛہہ تام دٔلیٖل، مگر حدیث مۄکلووُن برابر پرنٲیِتھ۔ امہِ پتہٕ ووٚن اسہِ، رنگٕے حض گوٚو تبدیٖل، کیٛاہ حض دٔلیٖل؟ فرموو، کٔمۍ تام ٹۄپنووُس، مگر مےٚ دوٚپ، اگر حدیث ترٛاو اَڑٕ لیوٚکھ، نافرمانن منٛز ما گژھٕ۔ اسہِ کھوٗجِس قمیٖض، 16 ٹۄپہٕ آسہٕ بِچہِ دِژمٕژ۔ 16 ٹۄپہٕ کٔژ؟ کٔمِس؟ امامہِ۔ مگر پرناوان اوس قال رسول۔ دوٚپُن، اگر حدیث اَڑٕ لیوٚکھ ترٛاو، بے ادبی ما گژھِ، نافرمانن منٛز ما لیکھم ذاتِ پاکہِ حضرت اللہ۔ مےٚ ترٛوو قرآن تہِ اَڑٕ لیوٚکھُے، حدیث تہِ اَڑٕ لیوٚکھُے، نماز تہِ اَڑٕ لیٚچھی۔ نہ مےٚ سبحان اللہ پرنس فرصت، نہ مےٚ الحمدللہ پرنس فرصت، نہ مےٚ اللہ اکبر پرنس فرصت، نہ مےٚ تلاوت کرنس فرصت، نہ مےٚ ذکر کرنس فرصت۔ میانیو عزیزو، وۄستاد چھُ محمد رسول اللہ۔ یہِ آو شاگرد بٔنِتھ۔ کِتھ پٲٹھۍ بیوٗٹھ؟ زانوئے ادب کوٚرُن تاہ۔ از کیٛاہ چھُ بیٚہوان؟ از چھُ ہورٕ تہِ کُرسی شاگردس، یورٕ تہِ کُرسی کٔمِس؟ وۄستادس۔ اگر کینٛہہ کرٮ۪س روب ووب، کال کوٹھری منٛز، کینٛہہ چھُس نہٕ اجازت روب کرنس۔ فری ہینڈ دِیِو بچن، یہِ کرن تہٕ آسٮ۪کھ home work, well and good, آسٮ۪کھ نہٕ، no problem at all, no problem at all. کرن یاد تہٕ کرتن یاد، یِیِن سکوٗل تہٕ ییٖتن سکوٗل، متہٕ ییٖتن۔ وۄنۍ سکوٗل خٲطرٕ چھِ أسۍ تھوڑا چالاکٕے پہن، تمہِ خٲطرٕ چھِ مما تہِ نیران سۭتۍ، مما۔ بیٚیہِ نیران پاپا، مما، ڈیڈی نیران سۭتۍ درسگاہ خٲطرٕ۔ ادٕ متہٕ ییٖتن رٮ۪تس کٲنٛسہِ غم۔ کوٗتاہ کال ووت نیٚچوِس گژھنَسٕے درسگاہ؟ أمِس اوس نا بوج۔ کَمیُک اوسُس بوج؟ أمِس اوس ٹیوٗشنُک بوج۔ اگر ٹیوٗشن کلاس گوٚو کُنہِ ساتہٕ باٹنی، زولجی، کیمسٹری مِس، ییٚلہِ خاندار اورٕ یِوان، خاندارنہِ وَنان، "کیٛاہ چھُ میانٮ۪ن رۄپین کران؟ دربدر چھُ یہِ گوٚمُت۔ یہِ چھُنہٕ گوٚمتُے physics class, botany class, zoology class خٲطرٕ۔ ادٕ قرآن کٔرتن بند شوال کہِ گۄڈنِکہِ دۄہ، بیٚیِس رمضانس منٛز کھُلتن۔ مےٚ مٲلِس چھا غم؟ مےٚ مٲلِس چھا غم؟ مےٚ مٲلِس چھا فِکر؟ مےٚ چھا فِکر یہِ گوٚژھ قرآنِ مجیٖد ہیٚچھن وول بنُن؟" یہِ چھُ وۄستاد محمد رسول اللہ۔ شاگردن تھوو پنٕنۍ اتھٕ پھکزن پٮ۪ٹھ، کوٚٹھ رلٲیِن سۭتۍ جناب محمد رسول اللہ۔ تہٕ امہِ پتہٕ فقال یا محمد صلی اللہ علیہ اخبرنی عن الاسلام۔ مےٚ وَن تہٕ حض اسلام کتھ ونان؟ بہٕ آس اسلام ہیٚچھنہِ تہٕ ہیٚچھناونہِ۔ بہٕ چھُسا گوٚمُت زانٛہہ کٲنٛسہِ مولوی صٲبس، مےٚ وَن اسلام کتھ چھِ ونان؟ لڑایہِ بغٲر، جھگڑٕ بغٲر، 60 وُہُر ووتُکھ نا، بہٕ تہِ ووتُس وۄنۍ بُجرس کُن۔ بہٕ ییٚلہِ نظر چھُس تراوان پننِس پانس، بہٕ تہِ چھُس بُجرس کُن، تُہۍ تہِ چھِو بُجرس۔ زانٛہہ چھُ تھا ووٚنمُت کٲنٛسہِ مولوی صٲبس، مےٚ وَن اسلام کیٛاہ گوٚو؟ ووٚنمُت چھُ تھا؟ 60 وُہُر ووتُکھ نا۔ زانٛہہ چھُ تھا ووٚنمُت کٲنٛسہِ مولوی صٲبس، مےٚ وَن اعتقاد کیٛاہ گوٚو؟ ووٚنمُت چھُ تھا سا؟ یہِ چھُ یِوان، اخبرنی عن الاسلام۔ مےٚ وَن تہٕ حض اسلام کیٛاہ چھُ یا رسول اللہ صلی اللہ علیہ وسلم؟ وۄنۍ چھُ اسلامس دِوان تشریح تہٕ توضیح محمد رسول اللہ۔ فرمان چھُس، الاسلام ان تشہد ان لا الہ الا اللہ وان محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اسلام ہیٚچھن والہِ ول بوز، اسلامُک گۄڈنیُک رُکُن گوٚو، ژٕ دِکھ گوٲہی۔ کیٛاہ دِکھ؟ کٕہٕنۍ چھُنہٕ معبوٗدِ برحق، معبوٗدانِ بٲطِل چھِ واریاہ، مگر ژٕ دِکھ گوٲہی، پوٚز معبوٗد چھُ بس اکھ، ییٚمِس ذٲتی نامہِ مُبارک اللہ۔ تیٚلہِ گوٚکھ ژٕ اسلامس اندر دٲخل، ییٚلہِ گۄڈٕنیتھ آسہِ چٲنِس دِلس تہٕ وجوٗدس اندر یہِ اعتقاد، ان لا الہ الا اللہ، کٕہٕنۍ نہٕ معبوٗدِ برحق، کٕہٕنۍ نہٕ مأوا، کٕہٕنۍ نہٕ ملجا، کٕہٕنۍ نہٕ رزق رسا، کٕہٕنۍ نہٕ مشکل کشا، کٕہٕنۍ نہٕ حاجت روا، کٕہٕنۍ نہٕ چانہِ تہٕ میانہِ وِرِ گٔمژِ نایہِ تار دِنہٕ وول، کٕہٕنۍ نہٕ بے اولادن اولاد سوزن وول، کٕہٕنۍ نہٕ لاچارس لاچارگی کاسن وول، کٕہٕنۍ نہٕ یِمو حالاتو منٛز ژےٚ تہٕ مےٚ کڑن وول۔ چھُنہٕ کانٛہہ؟ چھا کانٛہہ؟ کٕہٕنۍ ہیٚکی نہٕ نجات دِتھ یِمو حالاتو نِش سوائے ذاتِ پاکِ حضرت اللہ۔ نمبر 1، وَأَنَّ مُحَمَّدًا رَسُولُ اللَّهِ۔ بیٚیہِ دِ گوٲہی، کٕہٕنۍ نہٕ مذہب دار، کٕہٕنۍ نہٕ مرشد کامل، کٕہٕنۍ نہٕ وتہٕ ہاوُک، کٕہٕنۍ نہٕ رہبر کامل، کٕہٕنۍ نہٕ پیغمبر قیامتس تام سوائے محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ وۄنۍ یہِ تہِ مےٚ عبادت کرٕنۍ، مےٚ چھُنہٕ وۄنۍ کٲنٛسہِ ہُنٛد طریٖقہٕ اپناوُن سوائے طریٖقے محمد رسول اللہ صلی اللہ علیہ۔ اتھ چھِ ونان شہادتین۔ شہادت گژھِ نہٕ ونُن، ہیٚچھُن گژھِ، کیازِ أسۍ چھِ مُسلمان۔ شہادت چھُ واحد، یہِ گوٚو شہادتین، یعنی دۄن چیٖزن ہٕنٛز گوٲہی دِنۍ۔ گۄڈٕنیتھ دِنۍ گوٲہی رۄب سٕنٛدِ کُن آسنٕچ، پتہٕ دِنۍ گوٲہی محمد صلی اللہ علیہ وسلم سٕنٛدِ پیغمبر تہٕ رسول آسنٕچ صلی اللہ علیہ وسلم۔ وتقیم الصلاۃ۔ دوٚیِم رُکُن چھُ ییٚلہِ برابر زندگی اندر تھایکھ نماز قٲیِم۔ وتؤتی الزکوٰۃ۔ ترٛیٚیِم رُکُن چھُ ییٚلہِ پننِس مالس آسکھ ؤریس منٛز دِوان اکہِ لٹہِ زکوٰۃ۔ وتصوم رمضان۔ ژوٗرِم رُکُن چھُ ماہِ رمضانس ٲسۍ روزان روزدار۔ پوٗنٛژِم رُکُن چھُ وتحج البیت ان استطعت الیہ سبیلا۔ اسلام چھُ توٚتام نامُکمل یوٚتام نہٕ طاقت ٲسِتھ اکہِ لٹہِ کرکھ زیارت بیت اللہ۔ زیارت بیت اللہ۔ مےٚ ووٚن اچھول تہِ، تۄہہِ تہِ ونہو، کٲشِر پٲٹھۍ ووٚنُس توے مولوی انورن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ہیٚچھ یُس، تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ تِمن پرٛانٮ۪ن اوس ونوُن تہِ رُت، اسہِ روو ونوُن تہِ۔ اگر وۄنۍ ونہِ ہے کُنہِ ساتہٕ موج کوٗر لۄکٕٹ آسہِ ہے، وٕچھ ونوُن کیٛاہ دِژاس مولوی صٲبن۔ دوٚپُن، ہیٚچھ یُس، تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ از تھوٚو تس موبایل نیٚچوِس تہٕ کورِ، دوٚپتس، وٕچھ کارٹوٗن، یوٚتام بہٕ بتہٕ رنَے۔ سُہ بنیو کارٹوٗنٕے۔ سُہ کیٛاہ بنیو؟ کارٹوٗنٕے۔ بیٚیہِ تھوٚو تس مغربی تہذیٖب برونٛہہ کنہِ۔ مولوی صٲبن دِژاو مٲنٛزِ رٲژ پٮ۪ٹھ، تمہِ دۄہ ما ٲسۍ مانان مٲنٛزِ راتھ بنٛد کرٕنۍ، از چھِ وۄنۍ توتہِ مانان۔ وۄنۍ اگر کانٛہہ بُڈٕ موج آسہِ، لۄکٕٹ آسہِ، پتہٕ اگر ونہِ ہے تہِ، تیٚلہِ کیٛاہ اوسُس ونان؟ ہیٚچھ یُس، تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ کلمہ طیب کیٛاہ چھُ نوٗرٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ کلمہ طیب کیٛاہ چھُ نوٗرٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ پتہٕ اوسُس یاد گژھان، دپان اوسُس، نماز پرسا، یہِ چھُ رُکنِ ثٲنی، گوٚو ترٛیٚیِم فرض رمضٲنی۔ قلم تہِ چھُس رُت پوٚکمُت، چھُس نا پوٚکمُت؟ دپان چھُس، نماز پرسا، یہِ چھُ رُکنِ ثٲنی، گوٚو ترٛیٚیِم فرض رمضٲنی۔ چھے زکوٰۃ مالس امرِ سلطٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ چھے زکوٰۃ مالس امرِ سلطٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ مگر پوٗنٛژِم تہِ بوز، حج بیت اللہ حکمِ قرآنی، یُس چھُ تتھ نکھٕ والٲنی۔ یہِ روزِ حج برونٛٹھ کُن تہِ جٲری، حالس چھُس بہٕ اسلامُک تعارُف کرناوان۔ فرمان چھُس، حج بیت اللہ حکمِ قرآنی، یُس چھُ تتھ نکھٕ والٲنی۔ گۄنہو نِش سُے پاک سپدٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ گۄنہو نِش سُے پاک سپدٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ کوٚر أمۍ سوال، دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کٔرۍ واریاہ سوال، کُنہِ ساتہٕ کرو تفصیٖلاً تتھ پٮ۪ٹھ کتھ انشاءاللہ، اگر زِندٕ تھٲے ربن۔ تہٕ درٛاو یہِ۔ وۄنۍ ووٚتھ محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن یارن۔ زٲنہِ ہو نہٕ کُس اوس آمُت؟ کُس اوس آمُت؟ زٲنہِ ہو نا؟ عرض کوٚرُکھ، اسہِ منٛز چھُنہٕ أمِس صاحبس کٕہٕنۍ زانان یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمونکھ، یہِ اوس آمُت انسٲنی شکلہِ منٛز، جبریل علیہ السلام۔ کُس اوس آمُت؟ جبریل علیہ الصلوۃ۔ یہِ کیٛاہ کرنہِ اوس آمُت؟ یہِ اوس آمُت یعلمکم دینکم۔ یہِ اوس آمُت جبریل انسٲنی شکلہِ منٛز۔ جوانن، گوٚبرن، ماجن، کورٮ۪ن، بُزرگن گژھِ یاد آسُن، یہِ اوس یِوان أکِس صحابی سٕنٛزِ شکلہِ منٛز۔ تٔمِس اوس ناو دحیہ کلبی رضی اللہ تعالیٰ۔ امہِ دۄہ آو نہٕ یہِ تٔمۍ سٕنٛزِ شکلہِ منٛز، امہِ دۄہ اوس یہِ آمُت انجان شکلہِ منٛز، مگر أکِس صحابی سٕنٛزِ شکلہِ منٛز اوس یہِ منٛزٕ منٛزٕ یِوان۔ تٔمِس اوس ناو دحیہ کلبی رضی اللہ تعالیٰ۔ فرمووُکھ، یہِ اوسوٕ جبریل آمُت علیہ الصلوۃ۔ کمہِ خٲطرٕ؟ یعلمکم دینکم۔ یہِ اوسوٕ آمُت دیٖن ہیٚچھناونہِ۔ دیٖن ہیٚچھِو، دیٖن ہیٚچھنٲیہُن پنُن اولاد۔ یہِ گوٚو جبریل۔ کھُلِو یورٕ گٔژھِتھ بخاری، کتاب الزکوٰۃ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ، ان اعرابیا اتی النبی صلی اللہ علیہ، آو میٲنۍ پٲٹھۍ گامُک انسان در خدمت محمد رسول اللہ۔ سلام گُزٲرٕن تہٕ بیوٗٹھ۔ منظر کیٛاہ آسہِ آسان تِمن مجلسن ہُنٛد؟ یہِ چھُ از روحٲنی سکوٗن میلان، ییٚلہِ یِم حدیث چھِ بیان کران، ییٚلہِ بیان آسہِ پانہٕ کران محمد رسول اللہ۔ اللہ اکبر۔ منظر کیٛاہ آسہِ؟ یہِ عرب چھُ ونان، دلنی علی عمل اذا عملته دخلت الجنة۔ مےٚ ؤنِو، بہٕ کم عملہٕ کر، یِم عملہٕ کرنہٕ پتہٕ نجات دِیَم نارِ جہنم نِش پروردگار، جنتس اندر دِیَم جاے۔ عرشہِ والہِ ٲسۍ تہِ ہیٚتِن بڑٕنۍ، خبر کٔژ دۄہ چھِ، اللہ تعالیٰ چھُ بہتر۔ مگر أسۍ تہِ چھِ منٛگان، یِتھ پٲٹھۍ أمۍ اعرٲبۍ مۄنٛگ، مےٚ گژھِ میلُن نارِ جہنم نِش۔ گژھکھ نا از یتھ جماعتس مہربان، گژھکھ نا ونن وٲلِس تہٕ بوزن والٮ۪ن مہربان، دِکھ نا یتھ جماعتس نارِ جہنم نِش نجات، دِکھ نا سٲنِس اہل و عیالس نارِ جہنم نِش نجات، کرکھ نا سارنٕے مسلمانن جنت الفردوسس اندر جاے۔ آمین۔ دوٚپُن، مےٚ وَن حظ عمل، بہٕ کَرٕ عمل تہٕ بہٕ زینہٕ جنت۔ یورٕ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تۄہہِ دیٖن یی سمجھ، بہٕ چھُس شاگرد، البتہ چھُس تھوڑا کران کوٗشش آسان لفظن منٛز تۄہہِ وننس۔ أمۍ ووٚن، مےٚ وَن عمل۔ وٕچھ یورٕ کیٛاہ دیُت جواب محمد رسول اللہ۔ فرموس، تعبد اللہ ولا تشرک به شیئا۔ عملہِ چھے تیٚلہِ شوٗب، ییٚلہِ گۄڈٕنیتھ اعتقاد آسی صحیح۔ گۄڈٕ کٔرۍ زِ یہِ اعتقاد صحیح، ییٚلہِ تہِ بہٕ عمل کرٕ، بہٕ کرٕ صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، بہٕ کرٕ نہٕ شرکوت کُنہِ عملہِ منٛز اللہ بزرگ برترس۔ اگر ہا شرک کوٚرتھس، اگر ہا شرکوت کوٚرتھس، سُہ یُس آسہِ شرک کرن وول، مولوی ٲسۍتن یا مقتدی ٲسۍتن۔ از چھُ مولوی یہِ شرک کرناوان، چھُنہ کرناوان؟ مولوی گمراہ کران، مولوی شرکس ناپاک تہٕ مذموم دلیل دِوان پیڑن پٮ۪ٹھ تہِ کرناوان، یہِ نہٕ اللہ تعالیٰ ہن چھُ اسہِ اجازت دیُتمُت، تہِ کرناوان، یہِ نہٕ أسۍ ہیٚچھنٲومٕتۍ چھِ محمد رسول اللہ۔ اس قوم کو ابھی تک یہ تمیز حاصل نہیں ہے کہ کون میرا خیر خواہ ہے اور کون میرا بدخواہ ہے۔ یُس مولوی ژےٚ شرک کرنایی، بہٕ چھُسے قسم ہٲیِتھ ونان، سُہ ہیٚکہِ نہٕ چون خٲر خواہ ٲسِتھ، یُس ژےٚ قبرن نمرایی، یُس ژےٚ قبرن طواف کرنایی، یُس ژےٚ ڈاین دۄہن پتھ تہٕ ڈاین دۄہن برونٛٹھ ماز بند کرنایی، سُہ ہیٚکہِ نہٕ چون خٲر خواہ ٲسِتھ۔ کوئی دلیل نہیں ہے، کوئی ثبوت نہیں ہے۔ کسی شریعت کی کتاب میں اس چیز کا نہ کبھی اجازت تھا، نہ کبھی اجازت ملے گا۔ یہ سب اللہ کے ساتھ بغاوت ہے، یہ سب رسول صلی اللہ علیہ وسلم کی شریعت کے ساتھ کھلواڑ ہے۔ اتھ چھُنہٕ کٕہٕنۍ تہِ دلیل در دربار حضرت اللہ جل شانہ جل ذکرہ۔ سانہِ خٲطرٕ اگر کانٛہہ نموٗنہٕ چھُ، سُہ چھُ بس محمد رسول اللہ۔ یہِ مولوی کیازِ چھُنہٕ یہِ ونان، یا ایھا النبی لم تحرم ما احل اللہ لک تبتغی مرضات ازواجک؟ اے میانہِ بڑِ پیغمبر صلی اللہ علیہ وسلم، خاندارنہِ خۄش کرنہٕ خٲطرٕ چھُکھ ژٕ کران ماچھ کھیوٚن ترک۔ ژےٚ کٔمۍ شریعتن دیُت اجازت حلال حرام کرنس؟ گژھن تہٕ گٔژھتن یِم کہوے گرٕ واجنہِ ناراض، ناراض گژھِ نہٕ گژھُن ذاتِ پاکہِ۔ ژٕ کِتھ پٲٹھۍ چھُکھ قسم ہٲیِتھ ونان؟ یِمو ووٚنُے مغافیرُک مُشُک چھُ یِوان۔ ییٚلہِ تِم أکِس گرٕ واجنہِ ہٕنٛدِ کمرٕ منٛز درٛایہِ، عائشہ ٲس یژھان میٲنسٕے کمرس منٛز گژھِ زیادٕ وقت گُزارٕنۍ۔ بیٛاکھ گرٕ واجِنۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز پانہٕ ؤنۍ کران شریٖک، دپان چھُس ییٚلہِ اورٕ نیرِ کمرٕ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، دپس تۄہہِ چھُ یِوان مغافیرُک مُشُک۔ یہِ اوس اکھ پوش اکھ ییٚمیُک ناپسند ٲسۍ کران مُشُک۔ فرموو سُے مُشُک چھُ یِوان۔ فرمووُکھ مے ماچھ کھیوٚو أنٛدرٕ کنہِ، یہِ کیازِ چھُ یِوان تیٚلہِ دہانَے مُبارکہٕ کِنۍ یہِ مُشُک؟ یہِ مےٚ أنٛدرٕ کنہِ کھیوٚو، أزکہِ بعد کھٮ۪مہٕ نہٕ وۄنۍ۔ أنٛدرٕ کنہِ کیٛاہ اوسُکھ کھیوٚمُت؟ ماچھ۔ وُنہِ چھُ وننٕے تہٕ یپٲرۍ سوٗز جبریٖل رۄبن، یا ایھا النبی، اے میانہِ بڑِ پیغمبر صلی اللہ علیہ وسلم، لم تحرم ما احل اللہ لک؟ تۄہہِ کٔمۍ دیُت اجازت سُہ چیٖز حرام کرنس یُس مےٚ کوٚر حلال؟ تبتغی مرضات ازواجک، پننہِ خاندارنہِ خۄش کرنہٕ خٲطرٕ چھُکھ حض یہِ ترٛاوان؟ ژٕ چھُکھا پنُن مولوی صٲب چندٕ گرماونہٕ خٲطرٕ دپان یِمن؟ ژٕ چھُکھا مُریٖد بڑاونہٕ خٲطرٕ ونان یِمن، آ، أسۍ روزو یہِ کران، أسۍ روزو یہِ کران؟ مُریٖد یی نہٕ بکار، پیٖر مُریٖد یی نہٕ بکار۔ مُمکِن چھُ ییٚتہِ ترٛاونی پوشہِ مال، ییٚتہِ ترٛاونی رۄپیہِ مال، مُمکِن چھُ ییٚتہِ کرنی واہ واہ، مگر ییٚلہِ کھڑا گژھکھ رۄب سٕنٛدِ دربار، پتہٕ ونی رسول صلی اللہ علیہ وسلم، ون مےٚ اوسا امہِ چیٖزُک اجازت؟ جواب آسیا؟ أسۍ چھِنہٕ تِم مولوی، أسۍ چھِ سادٕ مولوی، سمپل مولوی۔ أسۍ چھِ کُنی زٔنۍ یِوان تہٕ کُنی زٔنۍ، مگر شرک کرناوہون نہٕ قوم، بدعت کرناوہون نہٕ قوم۔ تی ونہوکھ، یہِ نازل کوٚر رۄبن، یہِ ہیٚچھنٲے محمد رسول اللہ۔ اگر دیٖن تہٕ عمل چھے کرٕنۍ، گۄڈٕنیُک چیٖز گژھِ آسُن جنتہٕ خٲطرٕ نسخہٕ، تعبد اللہ ولا تشرک بہ۔ گۄڈٕ گژھکھ آسُن أمِس کُنِس عبادت، أمِس کُنِس سۭتۍ گژھکھ نہٕ آسُن شرکود کرن وول۔ ییٚلہِ یہِ آسی، تیٚلہِ دی جنت۔ اگر شرک آسی، پتہٕ ٲسۍ تنی کوہِ احدس برابر عمل۔ بہٕ چھُسے نہٕ ونان کینٛہہ، یہِ چھُے رۄب ونان۔ فرماوان چھُ، فجعلناہ ہباء منثورا۔ احدس برابر ٲسۍ تنی شرک ٲسِتھ، عمل تتھ بنایی وُڑوٕنۍ گرد ذاتِ پاکہِ حضرت اللہ۔ اگر شرک آسہِ ترومُت، پتہٕ اگر خٲمی تہٕ کمزوری آسہِ، پتہٕ یی وننہٕ أمِس، أمِس کٔرِو وۄنۍ درگُزر تہٕ معاف۔ أمِس وٕچھِو، من کان فی قلبہ مثقال ذرۃ من الایمان۔ دیہُس نظرہ، کاغذ پرچی اکھ چھس، اتھ پٮ۪ٹھ چھُس درج لا الہ۔ یپٲرۍ چھِ 70 رجسٹر تِم، یِم گۄنہو سۭتۍ چھِس بٔرِتھ۔ اکھ اکھ رجسٹر چھس تیٖژاہ بٔڑ، تا حدِ نگاہ۔ تا حدِ نگاہ توٚروا فکرِ؟ تا حدِ نگاہ گوٚو أچھ یوٚتام پِلن توٚتام ییٖنس رجسٹر نظرِ گۄنہن ہٕنٛز۔ تِمے آسنس 70۔ رۄب دپٮ۪س، غلط ما لیوٚکھمُت میانیو فرشتو؟ پروردگارا، پوٚز لیوٚکھمُت سورُے۔ اوسُسے کران جوٲنی منٛز غلط۔ اوسُسے کران 40، 60 ؤرین غلط، وۄنۍ چھُیا کینٛہہ یُس بکار یی؟ پروردگارا، کِہِنۍ چھُم نہٕ۔ مثلاً اکھ کاغذ پرچی چھِ چٲنۍ اسہِ نِش، اتھ کاغذ پرچی چھُ لیکھِتھ لا الہ، توحید، توحید۔ اتھ چھُ لیکھِتھ لا الہ۔ انِہُس یِم 70 رجسٹر، ترٲیہُس اکہِ طرفہٕ، بیٚیہِ طرفہٕ ترٲیہُس کاغذ پرچی، یتھ لیکھِتھ چھُ لا الہ الا اللہ۔ پرچی لٔگۍ گوٚب، 70 رجسٹر لگن ہلکہٕ۔ نجات دِیَس اکھ کلمہٕ، سُہ گوٚو لا الہ، تعبد اللہ ولا تشرک بہ۔ اگر جنت چھُ زینُن، گۄڈٕ کٔرۍ زِ توحید مضبوٗط۔ تِم بامبران آسکھ، مولوی صٲب، تتہِ کۭتیاہ حض لوٗکھ ٲسۍ؟ نہ حض، کیٛاہ ونے، کۭتیاہ لوٗکھ ٲسۍ؟ زن اوس سورُے دُنیا توٗرۍ۔ یُتھ نہٕ لُکھ وٕچھِتھ بامبرکھ، تہٕ اکثریت وٕچھِتھ بامبرکھ۔ توحید رٔٹۍ زِ پختہٕ، کُنُے زوٚن آس تہٕ بستی منٛز، کامیٲبی دی ذاتِ پاکِ حضرت اللہ۔ پتہٕ ونو حج انشاءاللہ، اگر زندٕ تھٲے ربن۔ وآخر دعوانا ان الحمد للہ رب العالمین۔